نفع بخش علم کر عطا، نقصان دہ علم نِش دِ نجات۔ چوٗنٛکہِ پٔتمِس خطبس منٛز کٔرۍ اَسہِ معاملاتن پٮ۪ٹھ کینٛہہ نصوٗص ییٚتٮ۪تھ بیان، قرآنِ مجیٖد کہِ حوالہٕ، بیٚیہِ احادیٖثِ مُقدسن ہٕنٛدِ حوالہٕ، کیازِ یِم معاملات چھِ، معاملاتن ہٕنٛز درستگی چھِ ضروٗری۔ یِم أسۍ پانہٕ ؤنۍ اکھ أکِس سۭتۍ معاملہٕ چھِ کران، اکھ أکِس سۭتۍ وۄتھان بیٚہان چھِ، یِموٕے معاملاتو سۭتۍ چھُ اکھ اِنسان بیٚیِس پٮ۪ٹھ اثر ترٛاوان۔ أسۍ چھِ وٕچھان صحابن ہٕنٛز زندگی، صحابہ کرامو رضی اللہ تعالیٰ عنہم اجمعین، تِمو ییٚلہِ رُت معاملہٕ وُچھ نبی آخر الزمان صلی اللہ علیہ وسلمن ہُنٛد، تِم سپدے مُتٲثر تَمہِ سۭتۍ۔ تِہُنٛد پوٚز وَنُن، تِہُنٛد وفادٲری، تِہِنٛدۍ باقٕے چیٖز۔ یِتھَے پٲٹھۍ یِم تہِ غٲر مُسلِم تَمہِ وقتہٕ ٲسۍ، کُفار ٲسۍ، تِم سپدے مُسلمانن ہٕنٛدٮ۪ن معاملاتن منٛز درستگی سۭتۍ سپدے تِم تہِ مُتٲثر۔ کیازِ معاملاتن منٛز درستگی چھِ، یہِ چھِ اکھ اہم اثر تھاوان دعوتس منٛز۔ ییٚلہِ زن أسۍ عقیٖدس پٮ۪ٹھ چھِ واز پران یا باقٕے چیٖزن پٮ۪ٹھ، فضایلن پٮ۪ٹھ چھِ واز بوزان، مگر معاملاتن پٮ۪ٹھ چھِ أسۍ کم پہن واز بوزان۔ اَسہِ چھُ حق واتان کہِ أسۍ وٕچھو، معاملاتن پٮ۪ٹھ تہِ چھِ اَسہِ رہنمٲیی میلان از طرفِ رب العالمین، از طرفِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگرچہِ تِہِنٛدۍ یِم احادیٖث چھِ، یِم چھِ آسان جوامع الکلم۔ جوامع الکلم گٔے تِم احادیٖث یِم سٮ۪ٹھاہ کم لفظن پٮ۪ٹھ چھِ مشتمل آسان، مگر یِمن ہُنٛد معنی چھُ آسان واریاہ۔ تِمن احادیٖثن چھِ ونان جوامع الکلم۔ اور یہِ چھِ خصوٗصیت سٲنِس ٹٲٹھِس پیغمبر کریم صلی اللہ علیہ وسلمن کہِ تِمن اوس آمُت دِنہٕ جوامع الکلم۔ تِم ٲسۍ کم لفظن منٛز واریاہ معنی بیان کران۔ کم لفظن منٛز اوس واریاہ معنی آسان، یعنی اگر تتھ پٮ۪ٹھ کِتابن ہٕنٛز کِتاب لیکھو، سُہ چھُ کم گژھان پتہٕ۔ أتھۍ سلسلس منٛز کٔرۍ مےٚ ییٚتٮ۪تھ تۄہہِ برونٛٹھ کنہِ، نمبر 1 کٔر مےٚ آیات تلاوت، یہِ چھُو تۄہہِ معلوٗم، سورہ رحمانٕچ آیت چھِ، بیٚیہِ چھِ بیٛاکھ آیت سورہ اعرافٕچ، یتھ منٛز اللہ تعالیٰ چھُ فرماوان، "وَأَقِیمُوا الْوَزْنَ بِالْقِسْطِ وَلَا تُخْسِرُوا الْمِیزَانَ۔" تُہۍ ٲسِو وزن برابر کران، میزانس منٛز مہ ٲسِو کمی کران۔ دِنس منٛز، ہٮ۪ن دِنس منٛز چھوٚنۍ مہ ٲسِو تولان۔ تہٕ یتھ آیتِ کریٖمس منٛز چھُ اللہ تعالیٰ فرماوان، "وَأَوْفُوا الْكَيْلَ وَالْمِيزَانَ بِالْقِسْطِ۔" الفاظ چھِ مُختٔلِف، معنی چھُ کُنُے۔ یہِ تہِ چھِ قرآنِ مجیٖدٕچ خصوٗصیت، اسلوٗب اکھ، کہِ قرآنِ مجیٖدس منٛز چھِ متشابہات آیات، یعنی یِم اکھ أکِس سۭتۍ رلان چھِ۔ الفاظن چھِ آسان مُختٔلِف، تقدیٖم و تاخیٖر چھُ آسان، معنی چھُ آسان کُنُے۔ تُہۍ وٕچھِو، یِہوٚے کتھ چھِ باقین جاین تہِ آمٕژ وننہٕ۔ اللہ تعالیٰ چھُ یہِ بطورِ حُکُم بیان کران کہِ تُہۍ کٔرِو سا ناپ تول کٔرِو سا برابر۔ یتھ أزکِس اصطلاحس منٛز ونو پھُٹوٲری کٔرِو برابر، یا أزکِس اصطلاحس منٛز ونو فیٖتہٕ رٔٹِو برابر، رز رٔٹِو برابر۔ "وَأَوْفُوا الْكَيْلَ وَالْمِيزَانَ"، بیٚیہِ کٔرِو تُہۍ ترٛکٕر رٔٹِو برابر، ترازوٗ رٔٹِو برابر۔ میٖزانس منٛز تہِ چھِ وٕنکیٚنس واریاہ مُختٔلِف قٕسمٕکۍ میٖزان۔ اَڑیو میٖزانو سۭتۍ چھُ شِشتُر یِوان تولنہٕ، تَمہِ سۭتۍ یی نہٕ سۄن تولنہٕ کینٛہہ، یِیا تولنہٕ؟ اَڑیو میٖزانو سۭتۍ چھُ یِوان توٚمُل تولنہٕ، تَمہِ سۭتۍ یی نہٕ باقٕے چیٖز تولنہٕ کینٛہہ۔ اَڑیو میٖزانو سۭتۍ چھُ سۄن یِوان تولنہٕ، تَمہِ سۭتۍ یی نہٕ باقٕے چیٖز تولنہٕ کینٛہہ۔ گوٚو پرٛٮ۪تھ کُنہِ یُس تہِ دُنیاہَس منٛز یِم تہِ چیٖز چھِ، اَمہِ خٲطرٕ چھِ میٖزان آمُت مُقرر کرنہٕ۔ تہٕ اللہ تعالیٰ چھُ دَپان کہِ پرٛٮ۪تھ کُنہِ قٕسمُک میٖزان یُس چھُ، یہِ کٔرِو عدلہٕ سان، یہِ رٔٹِو عدلہٕ سان، اَتھ منٛز مہٕ کٔرِو اَکھ أکِس ظُلُم کِہیٖنۍ۔ گوٚو غرض چھُ ییٚتٮ۪تھ مطلب اللہ تعالیٰ سُنٛد وَننُک یہِ کہِ اَکھ أکِس پٮ۪ٹھ مہٕ کٔرِو ظُلُم کینٛہہ، اَکھ أکِس پٮ۪ٹھ مہٕ دِیِو دھوکہٕ، کٔرِو دھوکہٕ بٲزی کینٛہہ۔ یِتھَے پٲٹھۍ یِم ٲسۍ آیات، زٕ آیات۔ یِتھَے پٲٹھۍ چھِ نبی صلی اللہ علیہ وسلمن ہٕنٛدۍ تِم جوامع الکلم، "من غشنا فلیس منا"، یُس اَسہِ دھوکہٕ دی، سُہ چھُنہٕ اَسہِ منٛز کینٛہہ۔ اَتھ تہِ ووٚن مےٚ تۄہہِ اوترٕ، الفاظ چھِ یِم ژورَے، "من غشنا" گٔے زٕ، "فلیس" گٔے ترٛےٚ، "منا" گوٚو ژور، ژورَے الفاظ چھِ۔ مگر اَتھ منٛز چھُ دَپان، اُردو پٲٹھۍ وَنان، دریا کو کوزے میں بند کر دیا گیا۔ پوٗرٕ دٔریاو چھُ أکِس پیالَس منٛز، پوٗرٕ دٔریاو یِیہِ پیالَس منٛز۔ یِتھَے پٲٹھۍ چھُ پوٗرٕ معنی یِم چھِ اَتھ یِمَن احادیٖثَن، تِم چھِ کینٛژَن لفظن منٛز بیان کٔرمٕتۍ پیغمبر کریٖمو صلی اللہ علیہ وسلمو۔ بیٚیِس حدیٖث منٛز فرمووُکھ، "مطل الغنی ظلم"، اگر ہسا کانٛہہ صاحبِ استطاعت آسہِ، پتہٕ آسہِ أمِس کٲنٛسہِ ہُنٛد قرضہٕ، یہِ گژھِ نہٕ ٹالہٕ مٹول کرُن کینٛہہ۔ یہِ تہِ ووٚن اَسہِ اوترٕ کہِ قرض دٲری منٛز چھُ یہِ تہِ گژھان کہِ قرض دٲری ہُنٛد نظام چھُ برونٛٹھٕ پٮ۪ٹھ روٗدمُت۔ اکھ اِنسان چھُ بیٚیِس اِنسانَس نِش قرضہٕ رَٹان، ضروٗرت چھِ پٮ۪وان، اَمِچ چھِ بعض اوقات ضروٗرت پٮ۪وان زِندگی منٛز۔ پَتہٕ یُس قرض دارِ کٲنٛسہِ، قرض دارِ کٲنٛسہِ، پَتہٕ آسہِ نہٕ أمِس استطاعت کینٛہہ، پَتہٕ کَرِ یہِ قرض دار أمۍ سٕنٛدِ خٲطرٕ نرمی، اَتھ تہِ چھِ الگ فضیلت، اَتھ پٮ۪ٹھ تہِ کَرو أسۍ آز بیٚیہِ کَتھ۔ بیٛاکھ گوٚو کہِ اگر کانٛہہ شخص چھُ، أمِس چھُ پونٛسہٕ، أمِس چھُ استطاعت قرضہٕ نکھٕ والنَس، مگر یہِ چھُنہٕ والنٕے نکھٕ۔ یہِ کوٚرُکھ بیان کہِ یہِ ہسا چھُ ظُلُم۔ کیٛازِ چھُنہٕ یہِ دِوان أمِس، أمِس یہِ دارِ، أمِس کیٛازِ چھُنہٕ دِوان یہِ؟ کیٛازِ یہِ ہسا چھُ اَتھ پٮ۪ٹھ ظُلُم کران۔ کیٛازِ یہِ چھُ بیٚیہِ سٕنٛدِس حقس پٮ۪ٹھ چھُ یہِ حملہٕ کران، بیٚیہِ سٕنٛدِس پونٛسس پٮ۪ٹھ نازیبا تہٕ ناشایستہٕ حملہٕ کران۔ لہذا یہِ پزِ نہٕ کرُن کینٛہہ۔ پرٛٮ۪تھ کُنہِ قٕسمُک ظُلُم چھُ حرام کوٚرمُت پروردگارن تہِ۔ حدیث قدسیس منٛز تہِ چھُ اللہ تعالیٰ فرماوان، "انی حرمت الظلم علی نفسی"، مےٚ چھُ پننِس پانس پٮ۪ٹھ، یعنی اللہ تعالیٰ ونان پننِس ذاتس پٮ۪ٹھ تہِ ظُلُم حرام کوٚرمُت۔ یعنی اللہ تعالیٰ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ ظٲلِم آسان کینٛہہ۔ بیٚیہِ چھُ مےٚ یہِ تۄہہِ پٮ۪ٹھ تہِ حرام کوٚرمُت، تۄہہِ پٮ۪ٹھ تہِ چھُ مےٚ یہِ ظُلُم حرام کوٚرمُت۔ "فلا تظالموا"، اکھ أکِس ٲسۍزیو نہٕ ظُلُم کران۔ گوٚو ظُلُم چھُنہٕ کُنہِ تہِ طریٖقُک کرُن جٲیِز۔ لہذا أسۍ کرو آز أتھۍ پٮ۪ٹھ، پکناوو أسۍ برونٛٹھ کُن کہِ یُس یہِ قرض چھُ آسان، یہِ چھُ قرض دٲری، یہِ چھِ نیچرل چیٖز اکھ، یہِ چھُ گژھان۔ یہِ قرض واپس دیُن، یہِ چھُ امانت دٲری۔ قرض واپس کرُن، یہِ چھُ عبادتس منٛز یِوان۔ قرض واپس کرُن کیٛاہ چھُ یِوان؟ یہِ چھُ عبادتس منٛز تہِ یِوان تہٕ یہِ چھُ امانت دٲری تہِ۔ لہذا یُس شخص ییٚمۍ قرضہٕ نیوٗمُت آسہِ، تٔمِس پٮ۪ٹھ چھُ وٲجِب واتان کہِ سُہ کرِ وفادٲری أمِس قرض دارس سۭتۍ۔ سُہ کرِ وفادٲری أمِس سۭتۍ، برابر دِیَس پننِس ٹایمس پٮ۪ٹھ پنُن پونٛسہٕ۔ اتھ مُتعلق ووٚن مےٚ اوترٕ حدیث بخاری ہُنٛد، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "من اخذ اموال الناس یرید اداءها"، ییٚمۍ شخصن لوٗکن ہُنٛد مال روٚٹ بطورِ قرضہٕ، مگر غرض اوسُس کہِ بہٕ کرٕ یہِ ادا، یرید اداءها، ادى اللہ عنہ، اللہ تعالیٰ چھُ تَمہِ بدلہٕ أمِس یہِ قرض ادا کران۔ یعنی اللہ تعالیٰ چھُ أمِس سۄ سکت دِوان، طاقت دِوان کہِ یہِ چھُ أمِس یہِ قرضس نکھٕ والنُک توفیق دِوان، یہِ چھُ أمِس تِم وسٲیِل فراہم کران۔ "ومن اخذها یرید اتلافها اتلفه اللہ"۔ ییٚمِس شخصس قرضہٕ نِنہٕ وِزِ آسہِ نہ دِنُک غرض، تٔمِس چھُ نۄقصان گژھان، تٔمِس چھُ اللہ تعالیٰ کُنہِ نتہٕ کُنہِ طریٖقہٕ نۄقصان کران، حالانکہ اللہ تعالیٰ چھُ نۄقصان خٲطرٕ کینٛہہ۔ لہذا چھُ اَتہِ تران فکرِ کہِ أکِس مُسلمانس خٲطرٕ چھُ حرام کہِ یہِ کیٛاہ آسہِ ٹال مٹول کران، ٹال مٹول کران قرض دٲری منٛز، قرض نکھٕ والنس منٛز آسہِ یہِ ٹال مٹول کران۔ کیٛازِ مےٚ ووٚن تۄہہِ گۄڈَے کہِ اَمہِ سۭتۍ چھِ اثرات پٮ۪وان بُرٕ۔ مُسلمان گژھِ آسُن مُسلمان، یہِ گژھِ آسُن پرٛٮ۪تھ کانٛہہ حُکُم مانن وول۔ ییٚمہِ ساتہٕ یہِ ٹال مٹول کرِ، اَمہِ سۭتۍ کیٛاہ بنہِ؟ اَمہِ سۭتۍ گژھِ لوٗکن ہُنٛد اعتبار ختم اکھ أکِس پٮ۪ٹھ۔ مُسلمانس پٮ۪ٹھ گژھِ اعتبارٕے ختم لوٗکن ہُنٛد، أمِس پٮ۪ٹھ کرِ نہٕ کٕہٕنۍ تہِ بھروسہٕ۔ یُس مُسلمان تاجر نٮ۪برٕ پٮ۪ٹھ چھُ مال انان، أکِس غیر مُسلمس نِش چھُ یہِ مال انان اور پتہٕ کرٮ۪س ییٚتہِ ٹال مٹول۔ یہِ ترٛٲیِو وۄنۍ تُہۍ کتھ، مُسلمان کرِ مُسلمانس سۭتۍ معاملہٕ۔ تُہۍ کٔرِو خیال کہِ ییٚمہِ ساتہٕ اکھ مُسلمان چھُ، یِہوٚے چھُ أکِس غٲرس سۭتۍ معاملہٕ کران، غٲرس سۭتۍ یہِ حظ یہِ کاربار کران، تہٕ أمِس چھُ یہِ ٹایم تھاوان پونٛسہٕ دِنس منٛز۔ أمِس ییٚلہِ یہِ ٹایم تھایہِ، أمِس گژھِ یہِ ترُن فِکرِ کہِ میانہِ اَمہِ رُت معاملہٕ کرنہٕ سۭتۍ کوتاہ اثر پیٚیہِ بیٚیِس پٮ۪ٹھ۔ لہذا ییٚمہِ ساتہٕ أسۍ یہِ ٹال مٹول چھِ کران، ٹال مٹول کرنس منٛز چھُ سٲنِس دعوتس منٛز زبردست دَچکہٕ لگان۔ أسۍ کیٛاہ ہٮ۪کو پتہٕ بیٚیِس ؤنِتھ؟ أسۍ کیٛاہ ہٮ۪کو پتہٕ بیٚیِس واز پٔرِتھ؟ أسۍ کیٛاہ ہٮ۪کو پتہٕ بیٚیِس ؤنِتھ کہِ أسۍ ہسا چھِ پٔزۍ؟ لہذا اَمہِ خٲطرٕ چھُ یہِ امانت دٲری سان واپس کرُن اور أمِس چھُ خیال تھاوُن کہِ اَمہِ سۭتۍ ہسا پٮ۪ن میانہِ ذٔریعہٕ بُرٕ اثرات سماجس منٛز۔ بیٚیہِ چھُ اَمہِ سۭتۍ لُکن ہُنٛد حق ضایع گژھان۔ اچھا، بیٛاکھ نۄقصان چھُ اَمہِ سۭتۍ یہِ، یِتھ پٲٹھۍ اہلِ علم چھِ لیکھان، دَپان، "یقل التعامل بالدین خوفا من ضیاع الحقوق"۔ اَمہِ سۭتۍ گژھِ تعامل پانہٕ ؤنۍ لوٗکن ہُنٛد، یہِ گژھِ ختم۔ کانٛہہ کرِ نہٕ کٲنٛسہِ پٮ۪ٹھ اعتبارٕے، کانٛہہ دِیہِ نہٕ کٲنٛسہِ قرضے۔ ژھۄٹٮ۪ن الفاظن منٛز وَنو أسۍ، کانٛہہ دِیہِ نہٕ کٲنٛسہِ قرضے، کانٛہہ تٲجِر دِیہِ نہٕ کٲنٛسہِ مالٕے، دَپٮ۪س، "نہ، تُہۍ چھِو اَپزیرۍ۔" ییٚمہِ ساتہٕ أسۍ یہِ کرو، اَمہِ سۭتۍ بَڑِ یہِ حظ یہِ دُشمنی، اَمہِ سۭتۍ وۄتھن لڑایہِ، اَمہِ سۭتۍ گژھِ اکھ أکِس پٮ۪ٹھ اعتبارٕے ختم۔ گوٚو، یہِ چھُ واریاہ بوٚڑ بارٕ نۄقصان۔ اگر مُسلِم سماجس منٛز اَمہِ قٕسمُک کانٛہہ کلپرٹ نفر آسہِ، مُسلِم سماجس منٛز اَمہِ قٕسمُک کانٛہہ بے وفا نفر آسہِ، خائن نفر آسہِ، تَمہِ سۭتۍ کوٗتاہ نۄقصان گژھِ سماجس منٛز۔ اگرے عمل کرن وول مسلمان آسہِ، باعمل مسلمان آسہِ، امہِ سۭتۍ کوتاہ اثر پیٚیہِ سٲنِس سماجس پٮ۪ٹھ تہِ تہٕ بیٚیہِ پیٚیہِ دعوتس پٮ۪ٹھ تہِ رُت اثر۔ سون بوزن لوٗکھ تمہِ ساتہٕ، سٲنِس پٮ۪ٹھ روزِ اعتبار۔ گوٚو اسلام چھُ اَسہِ ہیٚچھناوان، یُس یِم حدیث، دۄنوَے حدیث پٔرۍ مےٚ ییٚتٮ۪تھ، "من غشنا فلیس منا"، بیٚیہِ "مطل الغنی ظلم"، یِمو حدیثو سۭتۍ اَتھ کُن نظر ترٲیِتھ چھُ اَسہِ اسلام ہیٚچھناوان کہِ تُہۍ کٔرِو سا پانہٕ ؤنۍ معاملاتن منٛز عدل، انصاف کٔرِو اکھ أکِس سۭتۍ۔ ییٚمہِ ساتہٕ تُہۍ یہِ معاملاتن منٛز عدل انصاف کٔرِو، تُہۍ لٔبِو اَمیُک رُت پھل۔ یہِ چھُ تُہنٛدِ خٲطرٕ بڑٕ بہتریٖن، یہِ چھُ تُہنٛدِس سماج خٲطرٕ بہتریٖن، تُہنٛدِس خاندانس خٲطرٕ بہتریٖن۔ اگرے کانٛہہ خاندان چھُ آسان، یہِ چھُ مشہوٗر آسان وفادٲری منٛز، امانت دٲری منٛز۔ یِم اگر رِشتہٕ ژھانٛڈن، مِنٹن منٛز چھُ رِشتہٕ بنان۔ یِم اگر کانٛہہ تہِ چیٖز ژھانٛڈن، کانٛہہ تہِ ضروٗرت آسہِ یِمن، مِنٹن منٛز چھُ بنان۔ اتھ برعکس وٕچھِو تُہۍ سُہ خاندان یُس زن مشہوٗر آسہِ کتھ منٛز؟ ٹال مٹولس منٛز، اَپزِس منٛز، غدٲری منٛز۔ یِمن چھُنہٕ نہ رِشتے بنان، نہ چھُ یِمن سماجس منٛز کانٛہہ عزت آسان۔ اس لیے أسۍ چھِ مُسلمان، مُسلمانس پزِ پرٛٮ۪تھ اندٕ سونٛچُن پننہِ عزتُک، پننہِ احترامُک۔ وۄنۍ چھُ بیٛاکھ پہلو اکھ، سُہ گوٚو یہِ کہِ اگرے کٲنٛسہِ شخصس طاقت چھُنہٕ قرض نکھٕ والنُک، اللہ تعالیٰ چھُ سورہ بقرہ آیت نمبر 260، اتھ منٛز چھُ اللہ تعالیٰ امہِ چیٖزُک تذکرٕ فرماوان۔ اللہ تعالیٰ فرماوان، "وَإِن كَانَ ذُو عُسْرَةٍ فَنَظِرَةٌ إِلَىٰ مَيْسَرَةٍ وَأَن تَصَدَّقُوا خَيْرٌ لَكُمْ إِن كُنتُمْ تَعْلَمُونَ۔" اگر ہسا تُہُنٛد قرض نِنہٕ وول، قرض ییٚمۍ نیوٗمُت آسہِ، اگر ہسا سُہ آسہِ ذُو عُسْرَةٍ، سُہ آسہِ تنگ دست۔ ذُو عُسْرَةٍ چھِ وَنان تنگ دستس۔ اگر تنگ دست آسہِ سُہ شخص ییٚمِس تۄہہِ قرض چھُو دیُتمُت، فَنَظِرَةٌ إِلَىٰ مَيْسَرَةٍ، تٔمِس دِیِو تُہۍ سہوٗلیت، تٔمِس دِیِو تُہۍ ڈیٖل، تٔمۍ سٕنٛدِ خٲطرٕ، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر۔ وَأَن تَصَدَّقُوا خَيْرٌ لَكُمْ، اگر تُہۍ صدقے کٔرِو یہِ چیٖز، تُہۍ دٔپِو تٔمِس، ہے، ییٚلہِ نہٕ چھُے گژھِ، یہِ گوٚو میانہِ طرفہٕ صدقہٕ۔ خَيْرٌ لَكُمْ، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر۔ وٕچھِو، اللہ تعالیٰ سٕنٛز کیٛاہ رہنمٲیی چھِ۔ اللہ تعالیٰ سٕنٛز چھِ رہنمٲیی، اتھ منٛز چھِ زٕ کتھٕ آمژٕ بیان کرنہٕ۔ فَنَظِرَةٌ گوٚو أمِس دِیِو ڈیٖل۔ بیٛاکھ کتھ چھِ آمٕژ وننہٕ، وَأَن تَصَدَّقُوا، کہِ تُہۍ کٔرِو یہِ چیٖز صدقے، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر۔ وۄنۍ زن آسہِ کانٛہہ بوٚڑ ایماوُنٛٹ، واریاہ بوٚڑ بار ایماوُنٛٹ چھُ، یہِ ما کرِ وۄنۍ سورُے صدقہٕ؟ أمِس چھُ تیٚلہِ اتھ گۄڈٕنِچ کتھِ پٮ۪ٹھ عمل کرٕنۍ، یہِ دِیِن أمِس ڈیٖل، ییٖتِس کالس أمِس یہِ انتظام گژھِ یہِ پونٛسہٕ نکھٕ والنُک۔ چوٗنٛکہِ اتھ مُتعلق چھِ کینٛہہ احادیث تہِ۔ ابو قتادہ رضی اللہ تعالیٰ عنہ، یہِ چھُ امام مسلم کران روایت، یِم چھِ فرماوان کہِ رسول اللہ صلی اللہ علیہ وسلمو فرموو کہِ ییٚمِس شخصس یہِ پسند آسہِ، یہِ کس آسہِ نہٕ پسند، ییٚمِس شخصس یہِ پسند آسہِ کہِ اللہ تعالیٰ کرِ قیامتٕکۍ دۄہ سختیو منٛز تٔمِس آزاد۔ یہِ کس چھُنہٕ پسند؟ أسۍ چھِ سٲری ونان کہِ اللہ تعالیٰ گوٚژھ اَسہِ قیامتٕچو سختیو منٛز آزاد کرُن۔ ییٚمِس شخصس یہِ پسند آسہِ، تٔمِس پزِ تنگ دست انسانس مہلت دِنۍ یا پزٮ۪س معاف کرُن۔ یہِ چھُ اَمی آیتُک تشریح۔ فَنَظِرَةٌ إِلَىٰ مَيْسَرَةٍ وَأَن تَصَدَّقُوا خَيْرٌ لَكُمْ إِن كُنتُمْ مُؤْمِنِينَ، إِن كُنتُمْ تَعْلَمُونَ۔ ابو قتادہ فرماوان کہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو کہِ اگر ہسا کٲنٛسہِ شخصس یہِ پسند چھُ کہِ سُہ گوٚژھ ٲخرتس منٛز، ٲخرت چو تنگیو نِش، قبرِ ہٕنٛزو تنگیو نِش گوٚژھ یہِ نجات لبُن، سُہ کٔرِن تیٚلہِ، سُہ دِیِن مہلت، سُہ دِیِن ڈیٖل، سُہ دِیِن ٹایم أمِس قرض خواہس، ییٚمۍ یہِ قرض کھیوٚمُت چھُ، ییٚمۍ یہِ قرض نیوٗمُت چھُ، یا کٔرِنس معاف۔ یہِ چھُ مسلمس منٛز کتاب المساقات والمزارعہ، اتھ منٛز چھُ یہِ حدیث شریف۔ یِتھے پٲٹھۍ چھُ بیٛاکھ حدیث تہِ، یہِ تہِ چھُ باقین کتابن اندر، مشکات، کتاب البیوعس منٛز چھُ یہِ حدیث شریف۔ اتھ منٛز چھُ فرماوان نبی صلی اللہ علیہ وسلم کہِ ییٚمِس شخصس کٲنٛسہِ ہُنٛد قرضہٕ آسہِ، پتہٕ یُس یہِ مقروض چھُ، أمِس گژھِ تاخیر، أمِس گژھِ لیٹ ادا کرنس منٛز، ییٖتیٛاہ ییٖتیٛاہ دۄہ أمِس لیٹ گژھِ، یوٗتاہ یوٗتاہ أمِس یہِ قرض دِہندہ، قرض دِنہٕ وول أمِس مہلت دِیہِ، تیٖتٮ۪ن دۄہن ہُنٛد صدقہٕ چھُ أمِس یِوان لیکھنہٕ۔ تۄہہِ آسہِ آمُت حدیث سمجھ کہِ قرض دِہندہ یُس چھُ، یہِ دی مہلت قرض خواہس، 10 دۄہ دی سا، رٮ۪تھ دی سا مہلت، تیٖتٮ۪ن دۄہن ہُنٛد چھُ أمِس ثواب یا صدقہٕ یِوان لیکھنہٕ أہنٛدِس نامہ اعمالس منٛز۔ گوٚو، یہِ چھُ، اتھ منٛز چھِ واریاہ فضیلت، چوٗنٛکہِ یہِ چھِ اسلامٕچ رہنمٲیی سانہِ خٲطرٕ کہِ اکھ مقروض یُس آسہِ، تنگ دست یُس آسہِ، یہِ چھُ بعض اوقات چھُ کانٛہہ شخص تیوٗتاہ مُفلِس بنان کہِ أمِس چھِ پرٛٮ۪تھ طرفہٕ قرضٕچ یلغار یِوان۔ أمِس چھُ آسان ہورٕ تہِ قرضہٕ، یورٕ تہِ قرضہٕ، یورٕ تہِ قرضہٕ۔ اَمہِ پتہٕ چھُ یُس زن مُسلِم کیٛاہ آسہِ، مُسلمانن ہُنٛد یُس زن ڈانچہٕ آسہِ، امیر المومنین آسہِ، مُسلمانن ہُنٛد حکوٗمت آسہِ، یِمن چھُ وٲجِب واتان کہِ یِم کرن یِتھِس شخصس مدد، یِم کرن یِتھِس شخصس۔ یِتھے پٲٹھۍ چھُ اگر مُسلمانن ہُنٛد کانٛہہ تنظیٖم آسہِ، مُسلمانن ہُنٛد کانٛہہ ڈھانچہٕ آسہِ بنٲوِتھ، تنظیٖمی ڈھانچہٕ آسہِ، یِمن چھُ مدد کرُن حق واتان أمۍ یِتھِس شخصس یُس کُنہِ طریٖقہٕ یہِ حظ یہِ افلاسُک شکار آسہِ گوٚمُت، دیوالیہُک شکار آسہِ گوٚمُت۔ بہرحال، اللہ تعالیٰ دِیِن اَسہِ یِتھٮ۪ن حالاتن نِش نجات۔ بہرحال، وَنُن چھُ مےٚ یہِ کہِ ییٚمہِ ساتہٕ اکھ شخص چھُ کٲنٛسہِ نِش قرض نِوان، اَتھ تہِ چھِ پنٕنۍ شریعت دِوان اَسہِ پنٕنۍ گایِڈ لاین اَتھ تہِ، اور ہۄتھ تہِ چھِ دِوان پنٕنۍ گایِڈ لاین۔ قرض دارس تہِ تہٕ قرض دِنہٕ وٲلِس تہِ تہٕ قرض کھٮ۪نہٕ وٲلِس تہِ چھِ۔ گوٚو، ییٚلہِ اِنسان ہۄتھ پہلوَس پٮ۪ٹھ تہِ سَنہِ، یَتھ پہلوَس پٮ۪ٹھ تہِ سَنہِ، اور أمۍ سٕنٛز زندگی چھِ تیٚلہِ کامیاب روزان، یہِ چھُ باعزت روزان یَتھ دُنیاہَس اندر۔ چوٗنٛکہِ اَتھ سلسلس منٛز چھِ بیٚیہِ تہِ کینٛہہ احادیث۔ امام مسلم چھُ کران بیان، فرمو رسول اللہ صلی اللہ علیہ وسلم، "من انذر معسرا او وضع عنہ اظلہ اللہ فی ظلہ یوم لا ظل الا ظلہ۔" ییٚمۍ شخصن کٲنٛسہِ تنگ دستس مہلت دِژ، ییٚمۍ شخصن کٲنٛسہِ تنگ دستس معاف کوٚر، اظلہ اللہ فی ظلہ، اللہ تعالیٰ کرِ تٔمِس پننِس سایس تل جاے۔ رۄب کٔرِن اَسہِ یَتھ جماعتس تہِ پننِس سایس تل جاے۔ یُس حدیث چھُ، "سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ"، کہِ ستن شخصن چھُ اللہ تعالیٰ پننِس سایس تل، پننِس عرشس تل جاے کران۔ یہِ چھُ تَمہِ ورٲے بیٛاکھ حدیث۔ تِم چھِ ستھ نفر الگ، تِمن منٛز چھُ ستھ نفر، مگر یہِ چھُ بیٛاکھ حدیث یَتھ منٛز فرماوان چھُ رسول اللہ صلی اللہ علیہ وسلم کہِ تنگ دستس کٔرِو سا نرمی، تنگ دستس کٔرِو معاف، معاف کَرِوٕ تۄہہِ پروردگار، اللہ تعالیٰ کَرِوٕ تۄہہِ پننِس سایس تل جاے تَمہِ وقتہٕ، ییٚمہِ وقتہٕ نہٕ کانٛہہ سایہِ آسہِ۔ تَمہِ وقتہٕ آسہِ نہٕ سایہِ، تَمہِ وقتہٕ آسہِ، احادیثن منٛز چھُ آمُت کہِ تَمہِ وقتٕکۍ حالات کیٛاہ آسن، یعنی عٲرق آسہِ تیوٗتاہ کہِ اَڑٮ۪ن آسہِ پرٛاژن تام عٲرق، اَڑٮ۪ن آسہِ ۂٹِس تام عٲرق، اَڑٮ۪ن آسہِ سیٖنس تام عٲرق۔ تیوٗتاہ حالات آسہِ۔ اَمہِ وِزِ دی اللہ تعالیٰ تِتھٮ۪ن نفرن، کینٛژن نفرن دی اللہ تعالیٰ سایہِ، شُہُل، اور بیٚیہِ کَرٮ۪کھ پَنُن رحم۔ تِمن منٛز چھِ یِم نفر۔ اَکھ گٔے ہُم ستھ نفر، سُہ کَرو بدل کُنہِ ساتہٕ اِنشاءاللہ بیان۔ اور یہِ چھُ بیٛاکھ نفر یَتھ منٛز نبی صلی اللہ علیہ وسلم چھِ اَسہِ فرماوان کہِ أکِس تنگ دستس مہلت دِنۍ یا أمِس یہِ قرضہٕ معاف کَرُن۔ یہِ چھِ واریاہ فضیلتٕچ کَتھ۔ امام بخاری چھِ بیٛاکھ حدیث اکھ انان، امام مسلم تہِ چھِ اتھ حدیثس انان کہِ پٔتمِس زمانس منٛز اوس اکھ تٲجر اکھ، کان یداین الناس، یہِ ہسا اوس لوٗکن قرضہٕ دِوان، یہِ اوس لوٗکن قرضہٕ دِوان۔ أمِس یُس قرضہٕ اوس منٛگان، تٔمِس اوس یہِ قرضہٕ دِوان۔ فاذا رأى معسرا قال لفتيانه تجاوزوا عنه۔ ییٚلہِ یہِ یِمو قرض دارو منٛزٕ کٲنٛسہِ اوس وٕچھان تنگ دستہٕ، پتہٕ اوس یہِ ونان پننٮ۪ن مُلٲزمن، دپان اوسُکھ، "أمِس کٔرۍزیو نرمی، أمِس چھُ کم، أمِس چھو کمزوری، یہِ چھُ گرِ غریٖب، أمِس کٔرۍزیو کمزوری، لعل اللہ ان یتجاوز عنا۔" یہِ شخص اوس ونان پننٮ۪ن یِمن بچن، پننٮ۪ن یِمن مُلٲزمن، دپان اوسُکھ، "دٮ۪و اللہ تعالیٰ کرِ اسہِ تہِ پنُن رحم، اللہ تعالیٰ کرِ اسہِ تہِ معاف گۄناہن۔" فتجاوز اللہ عنہ، فرماوان رسول اکرم صلی اللہ علیہ وسلم، أمِس شخصس کوٚر اللہ تعالیٰ ہن معاف۔ یہِ چھِ رہنمٲیی۔ خلاصہٕ چھُ یِتھ پٲٹھۍ کہِ اسلام چھُ اَسہِ نرمی ہُنٛد، اور اسلام چھُ اَسہِ پرٛٮ۪تھ طریٖقس منٛز نرمی ہُنٛد سبق دِوان۔ نرمی چھِ اختیار کرٕنۍ، وعدس چھِ وفادٲری کرٕنۍ، اور خاص کر یُس مےٚ یتھ منٛز معاملاتن مُتعلق تۄہہِ پوٚر، یِمن معاملاتن منٛز چھِ اَسہِ اکھ أکِس سۭتۍ رحم کرُن۔ کانٛہہ شخص چھُ تنگ دستی منٛز آسان، سختی منٛز آسان، أمۍ سُنٛد چھُ خیال تھاوُن، أمۍ سُنٛد چھُ سونٛچُن کہِ یہِ کِتھ پٲٹھۍ والہِ یہِ قرضہٕ نکھٕ۔ اگر أمِس زیادٕ قرض دٲری اوس، تیٚلہِ چھُ مُسلمانن تہِ ذِمہٕ دٲری کہِ تِم والن أمِس شخصہٕ سُنٛد قرضہٕ نکھٕ، یا أمِس شخصس پٮ۪ٹھ کرن رحم۔ اللہ تعالیٰ کرِ یِمن سارنٕے پٮ۪ٹھ رحم۔ اَمہِ پتہٕ چھُ معاملاتن ہُنٛد بیٛاکھ پہلو، سُہ گوٚو کہِ یِم زن حرام معاملات چھِ اکھ انسان کران۔ حرام معاملاتن منٛز چھُ گۄڈٕنیتھٕے سوٗدی کاربار کرُن، یہِ چھُ حرام۔ اتھ منٛز چھنہٕ کانٛہہ برکت آسان۔ اللہ تعالیٰ چھُ فرماوان، "یمحق اللہ الربا ویربی الصدقات"۔ اللہ تعالیٰ چھُ سوٗدس بے برکت کران۔ کینٛہہ دُکاندار یا کینٛہہ باپٲرۍ چھِ آسان تِم تہِ، یِم زن کٲنٛسہِ شخصس چھِ سوٗدس پٮ۪ٹھ قرضہٕ دِوان۔ مثلاً، 10,000 چھِ 2,000 ہٮ۪وان۔ یہِ چھُ واریاہ گۄناہ، یہِ چھُ واریاہ، واریاہ غلط۔ کیازِ اتھ منٛز چھنہٕ برکت گژھان کِہیٖنۍ۔ بظٲہِر چھُ تٔمِس شخصس باسان کہِ مےٚ چھِ اتھ منٛز 10,000 بنان 2,000 رۄپیہِ، مگر اللہ تعالیٰ چھُس ونان، "یمحق اللہ الربا"، اللہ تعالیٰ چھُ سوٗدس بے برکت کران، اتھ چھنہٕ کٕہٕنۍ برکت۔ "ویربی الصدقات"، ہاں، اگر انسان صدقہٕ چھُ دِوان، تتھ چھُ اللہ تعالیٰ برکت کران۔ صدقس چھُ برکت، مگر ہُتھ سوٗدی کاربارس چھنہٕ برکت آسان۔ یِتھے پٲٹھۍ چھُ معاملاتن منٛز رُشوت دیُن، یُس زن عام چھُ وٕنکیٚنس، کانٛہہ کٲم کرنہٕ خٲطرٕ رُشوت بٲزی کرٕنۍ، رُشوت ستٲنی کرٕنۍ، یہِ چھُ حرام معاملاتن منٛز۔ مُسلمانس پزِ نہٕ یِمن دۄنوٕنی چیٖزن کُن کرُن، نہ چھُ رُشوتٕے کرُن، نہ چھُ وٕنکیٚنس سوٗدی کاربار کرُن۔ یِتھے پٲٹھۍ چھُ بیٛاکھ معاملہٕ یُس زن مُسلمان چھِ کران، کہِ تجارتس منٛز چھِ دھوکہٕ بٲزی کران۔ تجارتس منٛز چھِ دھوکہٕ بٲزی کران، سُہ گوٚو یِہوٚے کہِ مطلب یِتھ پٲٹھۍ مےٚ تۄہہِ اوترٕ تہِ ووٚن کہِ سب سٹینڈارڈ چیٖز تھاوان۔ اگرے سب سٹینڈارڈ چیٖز آسہِ تہِ دُکاندارس، تٔمِس چھُ خریٖدارس وَنُن، ہے، یہِ چھُ یَتھ قۭمتس منٛز، تیٚلہِ چھُنہٕ تٔمِس گۄناہ کینٛہہ۔ یہِ چھُ یَتھ قۭمتس منٛز، یہِ چھُ یَتھ قۭمتس منٛز، یَتھ چھَنہٕ گارنٹی کینٛہہ۔ وَنان تہِ چھِ أڑۍ دُکاندار، واریاہ چھِ وَنان تہِ۔ اللہ تعالیٰ، مےٚ ووٚن تۄہہِ اوترٕ تہِ کہِ خٲر نِش چھُنہٕ محروٗمٕے دُنیا گوٚمُت، خٲر چھُ وٕنہِ موٗجوٗد۔ سٮ۪ٹھاہ رٕتۍ دُکاندار تہِ چھِ موٗجوٗد وٕنہِ، یِم زَن خریٖدارس چھِ وَنان کہِ یَتھ کوتاہ ٹایم چھُ، یا یَتھ چھےٚ وارنٹی یا یَتھ چھےٚ گارنٹی، تہٕ یَتھ چھےٚ نہٕ گارنٹی یَتھ چیٖزَس کِہیٖنۍ۔ مگر واریاہ دُکاندار چھِ تِم آسان یِم زَن سُہ چیٖز چھِ دِوان اور دِوان چھِ تِم ہۄتھ قۭمتَس، یُس قۭمَتھ تِمَن اَصٕل چیٖزُک قۭمَتھ آسہِ، تَتھ چیٖزَس، تَتھ قۭمتَس دِن تِم خراب چیٖز، سب سٹینڈارڈ چیٖز دِن۔ اَتھ چھِ وَنان یہِ ہسا یہِ دھوکہٕ بٲزی کَرٕنۍ تجارتَس منٛز۔ یِتھَے پٲٹھۍ چھُ معاملاتَن منٛز قۭمتَن سۭتۍ کھِلواڑ کَرُن، قۭمتَن سۭتۍ کھِلواڑ کَرُن۔ مثلاً دُکاندارَس گوٚو، مطلب وَتھ گٔے بنٛد، دوٚپُن، ہے، ٹھوٗل ترٛایہِ ہسا چھے 250 رۄپیہِ۔ حالانکہِ تِم چھِ أمۍ ہیٚتمٕتۍ اوترَے أکِس ریٹَس پٮ۪ٹھ، مگر أتھۍ سۭتۍ نیوٗ أمۍ ٹھوٗل ترٛایہِ کھٲلِتھ یا بدل کُنہِ چیٖزَس کھٲلِتھ۔ وۄنۍ دِژ مےٚ یہِ مِثال تۄہہِ، یا کۄکَر چھِ آسان یا باقٕے باقٕے چیٖز چھِ آسان یا گیس چھُ آسان، تہٕ یہِ چھُ واریاہ غلط۔ اگر أمۍ ہۄتھ قۭمتَس پٮ۪ٹھ اوترٕ چھُ اوٚنمُت نارمل قۭمتَس پٮ۪ٹھ، أمِس پَزِ نارمل قۭمتَس پٮ۪ٹھٕے کٕنُن۔ مگر یِم چیٖز چھِ لَبنہٕ یِوان سٲنِس معاشرَس اَندَر، لہذا یِم چیٖز چھِ اِسلامَن حرام کٔرمٕتۍ۔ یِم تہِ معاملاتَن منٛز حرام کٔرمٕتۍ چیٖز چھِ، تِمَن نمبر اَکھ پَزَن اَسہِ تِم ہیٚچھِنۍ، مطلب درسہٕ کہِ ذٔریعہٕ، وعظٕ کہِ ذٔریعہٕ، پڑھایہِ ہِنٛدِ ذٔریعہٕ۔ گۄڈٕ چھُنہٕ وۄنۍ پَران کٕہٕنۍ کِتاب، وٕنکیٚس چھُ وۄنۍ مۄکلیومُت سورُے، کِتابہِ ہُنٛد سِسٹَمٕے مۄکلیو۔ کِتاب چھِ پَرٕنۍ، یا اگر وۄنۍ موبایلہٕ پٮ۪ٹھَے پٔرِو تہٕ PDF چھُ وٕنکیٚس موٗجوٗد آسان۔ مگر پَرُن چھُ، اَسہِ چھُ وٕچھُن کہِ سانٮ۪ن معاملاتَن منٛز کٕم چیٖز چھِ حرام۔ أسۍ ما چھِ یہِ ہسا یہِ جنتہٕ بدلہٕ جہنم کماوان؟ أسۍ ما چھِ پنٕنۍ یٔڈ نار بران؟ یِم چیٖز چھِ اَسہِ وٕچھِنۍ۔ اور اللہ تعالیٰ دِیِن اَسہِ توفیٖق، اللہ تعالیٰ دِیِن اَسہِ حلال کھٮ۪نُک توفیٖق اور حرام نِش دِیِن اللہ تعالیٰ نجات۔ یِمن معاملاتن منٛز چھُ ضروٗری اَسہِ شرعی رہنمٲیی۔ تہٕ مےٚ کٔرۍ پٔتمِس خطبس منٛز تہِ تہٕ یَتھ خطبس منٛز تہِ کٔرۍ مےٚ یِم چیٖز بیان کہِ یِم چیٖز اَسہِ شرع چھُ وَنان، تِمے چیٖز کَرو أسۍ، یِمو چیٖزو نِش أسۍ شرع چھُ دوٗر یَژھان تھاوُن، تِمو چیٖزو نِش تھاوو أسۍ پَنُن پان تہِ دوٗر۔ تہٕ بیٚیِس تہِ کَرو أسۍ نصیحت، امر بالمعروف نہی عن المنکر چھِ أتھۍ وَنان کہِ أسۍ کَرو بیٚیِس حلال کھٮ۪نٕچ تلقیٖن، حرام نِش تھاوہون دوٗر۔ یہِ چھُ امر بالمعروف و نہی عن المنکر، یہِ چھُ وٲجباتو منٛز مُسلمانن۔ پرٛٮ۪تھ کٲنٛسہِ شخصس چھُ یہِ وٲجب، چاہے سُہ پوٚرمُت آسہِ ہا یا اَن پَڑھ آسہِ ہا، پرٛٮ۪تھ کٲنٛسہِ شخصس۔ رۄب دِیِن توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله۔